جِم سینٹرس منٛز اوسُس بہٕ۔ کتہِ؟ یُس جِم سینٹرُک مٲلِک چھُ، دوٚپُن، ہتہٕ حظ، یِم جوان چھِ آسان ییٚتہِ۔ دوٚپُن، یِمو حظ ووٚن بِچاریو اوترٕ اورے، حافظ صٲبن، گوٚوُس بہٕ وۄنۍ۔ چیوٚو چاے کپ وغیرہ، تِمو بِچاریو کٔرٕن تَمہِ دۄہ جِم۔ تِم ٲسۍ انتظارس بِچٲرۍ۔ یِم چھِنہ لٔڑکہٕ چھِ اصل، چھِنہ، یِم چھِ خوٗبصوٗرت، یاوٕ بِچٲرۍ، اخلاق چھِکھ، نرم طبیعت چھِکھ، اصل جوان۔ دوٚپُکھ، آز نہ حظ کرو أسۍ حافظ صٲب جِم کینٛہہ، آز دوٚپ، آز کرو گپ شپا۔ وۄنۍ کٔرٕکھ مےٚ تھوڑا کتھ تہٕ مےٚ دوٚپ پتہٕ تھوڑا کرو یِمن سۭتۍ ہنسی مذاق تہٕ یِم چھِ لۄکٕٹۍ لۄکٕٹۍ بِچٲرۍ، یِم گٔے خۄش۔ مےٚ دوٚپ، اچھا، تہٕ تۄہہِ نَے مےٚ ہاونٕے چھُم یِم باڈی واڈی، یعنی اوس مےٚ تِمن وَنُن نا، یہِ وزنہ پزنہ کُس چھُ تُلان۔ ہووُکھ اکھ لڑکہٕ، بہٕ وٕچھان تٔمۍ سُنٛد کلہٕ بۄن کُن، دوٚپُکھ، یہِ حظ تُلان 1 کوینٹل تہٕ کوٗتاہ چھُ؟ دوٚپُکھ، ٹٲر آسان لٲگِتھ پتہٕ، سُہ منٛزٕ کِتھ کٲٹھۍ تُلان؟ خبر تَتھ کیٛاہ چھُو تُہۍ وَنان؟ مگر یہِ ٲس مےٚ مثال بوٗزمٕژ أکِس اللہ وٲلِس نِش۔ دوٚپُکھ، سُہ حظ چھُ تُلان یِتھ کٲٹھۍ، کیٛاہ تام ووٚن تِمو واریاہ وزن۔ بہٕ گوٚوُس پانہٕ حٲران۔ سُہ چھُ مطلب یِتھ کٲٹھۍ تھپھ کران نا، کٲٹھۍ یِوان تھوٚد تُلِتھ۔ مےٚ دوٚپ، مطلب، اللہ تعالیٰ گژھِ نظرِ بد نِش بچاوُن، اللہ تعالیٰ کٔرِن سارنٕے صحت و عافیت عطا۔ دوٚپُکھ، اَمہِ پتہٕ چھُ یہِ اکھ طاقتہٕ وول، یہِ چھُ تُلان یوٗتاہ۔ وۄنۍ اَڑٮ۪ن 60 کِلوٗ، اَڑٮ۪ن 50 کِلوٗ، یِتھَے کٲٹھۍ۔ مےٚ دوٚپ، نہ، تۄہہِ نے پرٛژھوُے مےٚ جوان کُس چھُ؟ دوٚپُکھ، ژےٚ کُس حظ چھُے باسان؟ مےٚ دوٚپ، مےٚ نِش چھُ سُے جوان یُس 5 کِلوٗ لیف فجرس تھوٚد تُلہِ۔ کٔژ کِلوٗ؟ تِم چھِ آسان بِچٲرۍ۔ مےٚ دوٚپُکھ، وٕچھِو جِگرا، مےٚ دوٚپُکھ، یِم وزن تُلنہٕ خٲطرٕ 2 کوینٹل، 3 کوینٹل، اَتھ چھُ لگان جسمی طاقت۔ اَتھ کھٮ۪تہٕ ژٕ سیٖمِتۍ ٹھوٗل، کیٛاہ کھٮ۪کھ؟ دۄد چےٚ، ماچھ کھےٚ، تھٔنہِ کھےٚ۔ مےٚ اَتھ چھُ لگان یہِ طاقت۔ مےٚ دوٚپُس، 5 کِلوٗ لیف کَرِ نہٕ مسل پاور اِنسان کِہیٖنۍ، تَتھ کیٛاہ کَرِ؟ تَتھ کیٛاہ کَرِ سِکِس پیک؟ تَتھ کیٛاہ کَرِ؟ أمِس چھُ باڈی زبردست، یہِ چھُ 2 کوینٹل نفر بسترس پٮ۪ٹھ، بیڈس پٮ۪ٹھ، بیلہٕ تُج پھٕٹن أمۍ سٕنٛدۍ۔ تَتھ کَرِ نہٕ سُہ طاقت کِہیٖنۍ۔ 5 کِلوٗ لیف خٲطرٕ چھُ لگان یہِ۔ یُس صاحب صٲبن ییٚتہِ اوس ایمان۔ کیٛاہ؟ ایمان۔ ایمان بَنہِ جِم سینٹرس منٛز۔ پتہٕ ووٚن مےٚ تِمن، مےٚ دوٚپ، میانہِ جِگرا، تُہۍ چھِو ہٮ۪کان تیٚلہِ یہِ وزن، ییٚلہِ تۄہہِ یور جِم بار بار، تۄہہِ گٔیوٕ پریکٹس۔ مےٚ چھِ یِتھَے کٲٹھۍ چھِ ایمانٕچ پریکٹس، فجرٕچ لیف تُلنہٕ خٲطرٕ مدرسن، علماہن سۭتۍ، خانقاہن سۭتۍ تعلق جوڑُن۔ مےٚ دوٚپ، بِلکُل۔ فزکس پرو فزکس وٲلِس نِش، کیمسٹری ہیٚچھو کیمسٹری، جِم ہیٚچھو جِم ماسٹرس نِش، کرکٹ ہیٚچھو کرکٹ والٮ۪ن نِش۔ ادٕ دِلٕچ صفٲیی ہیٚچھو نا دِل والٮ۪ن نِشی، اہلِ دِل سے۔